السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ سُنٛد چھُ لاکھ لاکھ شُکُر تہٕ ثنا۔ بیٚیہِ چھُس بہٕ پننٮ۪ن ویٖوٲرسن، فالوورسن سٮ۪ٹھاہ شُکُر گُزار، یِم یوٗتاہ زیادٕ سپورٹ چھِ سانٮ۪ن ویٖڈیوَن دِوان۔ اللہ تعالیٰ تھٲینو تُہۍ خۄش تہٕ خۄشحال۔ پٔتمہِ لٹہِ اوس اَسہِ ویٖڈیو اکھ اپلوڈ کوٚرمُت، یتھ اَسہِ گِو اوے اکھ اوس تھوٚومُت، کُنج بِہاری رایس بیگ 30 kg۔ تتھ چھُ آز لکی ڈرا۔ تمہِ باوجوٗد چھُس بہٕ آز، یُس ییٚمہِ پتہٕ ویٖڈیو یی، سُہ آسہِ صرف تِمن خٲطرٕ یِم ڈیلی روٹیٖنس منٛز چھِ یہِ حظ یہِ اَسہِ نِش شاپِنگ کران۔ کانٛہہ تہِ یُس سُہ سون کسٹمر چھُ اَسہِ سٲنِس شاپس یِوان، پتہٕ چھُ یہِ حظ یہِ شاپِنگ کران، تٔمِس تھاوو أسۍ پننہِ طرفہٕ آز گفٹ اکھ۔ تتھ منٛز چھِ یِوان سٲری سٲنۍ کسٹمر، یعنی کہِ سٲنۍ کسٹمر چھِ، تتھ منٛز چھِ لارنُن، نوبوٗک، تہٕ بیٚیہِ چھُ تتہِ پٮ۪ٹھ لگ بگ برابر ساگم تام، بیٚیہِ سٲنۍ پنٕنۍ لوکل باڈی، یِم تہِ چھِ تمامن خٲطرٕ آسہِ سُہ انشاءاللہ۔ تتھ تہِ گژھِ لکی ڈرا، یہِ حظ یہِ سُہ روزِ کنٹِنیو۔ یا تمِچ پراسیس روزِ کنٹِنیو پننٮ۪ن کسٹمرن خٲطرٕ، یِم ڈیلی روٹیٖنس منٛز چھِ اسہِ نِش شاپِنگ کران، تہٕ تِہنٛدِ خٲطرٕ آسو أسۍ تھاوان گفٹ۔ سُہ منتھلی روزِ یا کیٛاہ روزِ، مگر روزِ کنٹِنیو۔ یُس اکہِ لٹہِ آسہِ، ییٚمِس اکہِ لٹہِ نیرِ، دوٚیمِس ویٖڈیوس منٛز وۄتھِ نہٕ تٔمۍ سُنٛد ناو کینٛہہ، تمہِ سۭتۍ یِن سارنٕے ہُنٛد، سارنٕے گژھِ سُہ واتُن، ییٖتیٛاہ اَسہِ کسٹمر چھِ، تمامن تھاوو تِم، یہِ حظ یہِ، تمامن گژھِ واتُن سانہِ طرفہٕ۔ یہِ تہِ أسۍ تھاوو پننِس محبتس منٛز چھِ أسۍ دِوان تِمن یہِ حظ یہِ سُہ گفٹ۔ تہٕ تمہِ باوجوٗد چھُ یُس 30 kg rice bag اوس کُنج بِہاری، تتھ چھُ لکی ڈرا۔ واریاہ ناو چھِ آمٕتۍ تتھ، مگر تتھ اوس اَسہِ کنڈِشن اکھ تھٲومٕژ۔ تمہِ ساتہٕ ٲس اَسہِ کنڈِشن اکھ تھٲومٕژ، یُس ییٚمۍ یوٗٹیوٗبس پٮ۪ٹھ سٲنۍ چینل سبسکرایب تہٕ لایک کومنٹ آسہِ کران، تِمٕے یوت وۄتھن تتھ منٛز۔ واریاہ ناو چھِ تتھ منٛز، تتھ منٛز چھُ یہِ حظ یہِ، مگر پرو أسۍ کینٛہہ ناو پرو أسۍ۔ ارشد احمد کھانڈے چھُ، خالد میٖر چھُ، میٖر سِمرن چھُ، JK job updates چھُ، کرکٹر کمیٹری فاروق چھُ، میٖر یاسر الطاف چھُ، اشتیاق احمد چھُ، خان عرفان چھُ، شائستہ بشیر، وحید الاسلام چھُ، میٖر عمر راتھر، یاسمین شیخ، ہمام، خالد احمد وانی، سلیم، سجاد بشیر، بلال میٖر، BM jewellers وایلو، راج لاوے چھُ، سلمان فیاض چھُ، الطاف شیخ چھُ، نصرت جان چھُ، اعجاز احمد ڈار چھُ، وحید الاسلام چھُ، سمیرہ جی، ناہیدہ، مُنا دی، مہراج، سیڈ اشفاق چھُ، تارو چھُ، الطاف احمد شیخ، PHC Wangam چھُ، شیخ امین احمد، عامر احمد وانی چھُ، اورو چھُ، جنید بشیر چھُ، عادل بشیر چھُ، محمد حسین، سیرت ارشاد، اشتیاق احمد، PHC Wangam چھُ، راشد صٲب چھُ، گوہر حسین چھُ، بیٚیہِ چھُ سجاد حیدر۔ امہِ مزید تہِ ٲسۍ واریاہ ناو، اگر تیٚلہِ لگہِ واریاہ ٹایم۔ اتھ چھُ اَسہِ لکی ڈرا، اَسہِ چھِ تھٲومٕژ سِلپہٕ بنٲیِتھ۔ بہٕ چھُس پننِس یہِ حظ یہِ کیمرہ مینس کران رِکویسٹ، سُہ تُلہِ یِمو منٛز سِلپہٕ منٛز اکھ سِلپا تہٕ سُہ دی پتہٕ اَسہِ اَتھِ۔ تہٕ کیمرہ مین کرِ فوکس یتھ سِلپہِ کُن۔ یہِ چھُ اشفاق احمد۔ اشفاق احمدس چھِ أسۍ رِکویسٹ کران، سُہ یی سٲنِس شاپس پٮ۪ٹھ تہٕ سُہ کرِ پنُن رایس بیگ حٲصِل۔ یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ اللہ تعالیٰ تھٲینو تُہۍ خۄش تہٕ خۄشحال، بخیر و عافیت تھٲینو۔ تُہۍ چھِو واریاہ زیادٕ سپورٹ دِوان سانٮ۪ن ویٖڈیوہن۔ بیٚیہِ چھُس بہٕ اَکہِ لٹہِ اناؤنس کران، یِم سٲنۍ ڈیلی روٹیٖن کسٹمر چھِ، تِمن خٲطرٕ آسہِ انشاءاللہ گفٹ، سپیشل گفٹ تھاوو تِمن۔ منتھلی آسہِ یہِ گژھان انشاءاللہ، یہِ حظ یہِ، سُہ آسہِ پتہٕ اناؤنس گژھان، تتھ تہِ آسہِ لکی ڈرا گژھان تہٕ تِمن آسو پنُن گفٹ حٲصِل کران۔ باقٕے، یہِ حظ یہِ، باقٕے والسلام۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔